وٕچھ، وۄٹہٕ کیٛاہ چھُ تُلان بُڈِتھ بِچار۔ کانٛہہ پرواے چھُس نہٕ پننہِ وٲنٛسہِ ہُنٛد۔ گۄڈٕ روزٮ۪س تہِ کتہِ؟ تٔتھۍ لایق چھُس نا گوٚمُت بِچارٕ۔ کاش۔ واے خۄداے، مےٚ آسہِ ہا سُہ پنُن بابا زِندٕ، یہِ تاوَن وٕچھِتھ کرٕ ہا نہٕ بہٕ تہِ خانٛدرٕے۔ بہٕ چھلہٕ ہا تٔمۍ سٕے وُمبرِ تہٕ وٲنٛسہِ کھۄر تہٕ سُہ آب چمہٕ ہا۔ للہٕ مت لاے کرہس۔ بس، خدمت روزہس کران، کانٛہہ پرگی تھاوہس نہٕ۔ کوٚت گوٚوہم مےٚ ترٛٲیِتھ ژٕ بابہٕ؟ نۄمن أچھن گوٚوہم ڈٔلِتھ میانہِ بابہٕ۔ کوٚت گوٚوہم نہنٲیِتھ مےٚ بابہٕ؟ بابا! کوٚتو ژوٚلہم، أچھو ڈوٚلہم، مےٚ بابو کوٚتو ژوٚلہم، أچھو ڈوٚلہم، مےٚ بابو کوٚتو ترٛٲوِتھ ژٕ نہنٲوِتھ، مےٚ بابو کوٚتو ژوٚلہم، أچھو ڈوٚلہم، مےٚ بابو۔ مےٚ پننیو تہٕ بیٚیہِ پردیو، دوستو تہٕ بیٚیہِ رفیٖقو۔ مےٚ پننیو تہٕ بیٚیہِ پردیو، دوستو تہٕ بیٚیہِ رفیٖقو۔ ہر ساتہٕ گیوٗلہم مےٚ، جگر زولہم، مےٚ بابو کوٚتو ژوٚلہم، أچھو ڈوٚلہم، مےٚ بابو۔ کران تھپھ مےٚ اوسُکھ ژٕ لۄکٹے، قدم تراوناوان مےٚ کھوکھشے۔ کران تھپھ مےٚ اوسُکھ ژٕ لۄکٹے، قدم تراوناوان مےٚ کھوکھشے۔ رویس نوٗر تہٕ مسرت ڈٮ۪کس پٮ۪ٹھ، سُہ انہار وٕچھِ ہے بہٕ بابو کوٚتو ژوٚلہم، أچھو ڈوٚلہم، مےٚ بابو۔ تہٕ زہر گٔے جوٲنی، گٔیم موت واں زندگٲنی۔ بصورت زہر گٔے جوٲنی، گٔیم موت واں زندگٲنی۔ ژےٚ روٚس کُس سہارے مےٚ اوسُم، سِرن سرپوش مےٚ بابو۔ کُتو ژوٚلہم، أچھو ڈوٚلہم مےٚ بابو۔ تما چھُم وٕچھِتھ ژٕے بہٕ دیٖدن، چھِ رۄیہِ برونٛٹھ کنہِ خۄش نصیٖبن۔ تما چھُم وٕچھِتھ ژٕے بہٕ دیٖدن، چھِ رۄیہِ برونٛٹھ کنہِ خۄش نصیٖبن۔ زِندس بے قدر تے ہژر کیٛاہ، چھکٕنۍ پوش قبرِ ژےٚ بابو۔ تو ژوٚلہم، أچھو ڈوٚلہم مےٚ بابو۔ کُتو ژوٚلہم، أچھو ڈوٚلہم مےٚ بابو۔ کُتو ترٛٲوِتھ ژٕ نہنٲوِتھ مےٚ بابو۔ کُتو ژوٚلہم، أچھو ڈوٚلہم مےٚ بابو۔ کیٛاہ ہژر، کیٛاہ ہژر أہنٛدٮ۪ن اولادن، گاڑِ، بنگلہٕ، موٹر، افسری نوکری تہٕ أمیٖر آسُن۔ بد نصیٖب چھُس، مول چھُم نہٕ۔ نصیٖب والیا، نصیٖب والیا، ما کٔرٕس بے قدری، ما کٔرٕس بے قدری۔ جانو، اندر آ جا۔ چین سے چاقو، دال سے دوا۔ سے نمک، سین سے سموار، قاف سے گاڑی، شہید پارکی، تو نے، میں نے۔ ٹریکٹر اندر اژان، گاڑِ تہِ گٔیو نۄقصان، بِل گرٛایَتھ نِکَس تہِ، چون اوس سہلٕے۔ تلا، تلا مہ کرس بے قدری۔ تلا مہ کر أمِس پننِس بابس آز بے قدری۔ تلا مہ کرس بے قدری۔ یپٲرۍ، یپٲرۍ۔ کیٛاہ دٔلیٖل؟ کر ژھۄپہٕ۔ کر ژھۄپہٕ۔ اتھ دپان بیٚیِس نصیحت کرنس چھُ مزٕ لگان۔ پانہٕ کیٛاہ چھُس، تور گژھِ نہٕ سنُن۔ مطلب؟ مطلب ہسا یہِ زِ دپان اوسُکھ نا کیٛاہ دٔلیٖل؟ دٔلیٖل اگر بوزٕنۍ چھے، وٕچھ حظ پننیو چشمو۔ دپان اوسُکھ نا ژھۄپہٕ کر، گژھ گژھ ژھۄپہٕ کرناوتکھ ہُم لُکہٕ ہٕنٛدۍ شُرۍ۔ الف سے آوُ، دال سے دوا، دال سے دوا۔ یہِ کُس؟ یہِ ہسا چھُ مول چون، یُس تُہنٛدِ ٹارچر سۭتۍ بِچارٕ باورٕ چھُ گوٚمُت۔ سکوٗل بیگ اتھس کٮ۪تھ قٲیدٕ تہٕ وۄٹہٕ تُلان آسان، گلین، کوچن، سڑکن، بازرن تہٕ مٲدانن پھیران آسان۔ تما بس اکوے زِ بہٕ کرٕ ہا شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن سۭتۍ اردو پٲٹھۍ کتھ، تہٕ میانٮ۪ن شُرٮ۪ن ہُنٛد روزِ ہا ماحول ٹھیٖک، تہٕ خاص کر رانی جی ہُنٛد ماحول۔ یہِ کیٛاہ چھِو تُہۍ ونان؟ تی ہسا، یہِ تُہۍ وٕچھان چھِو آز پننیو چشمو۔ وۄٹھ تُلان تُلان گژھِ۔ نانی ہُنٛد گرٕ گژھِ۔ نہ۔ رانی جی ہُنٛد گرٕ گژھِ، رانی جی ہُنٛد گرٕ گژھِ، رانی جی ہُنٛد گرٕ گژھِ۔ رانی جی ہُنٛد گرٕ گژھِ۔ یہِ چھَنہٕ کَتھٕے جِناب۔ یہِ چھِ اَسہِ أہٕنٛدۍ دٔسۍ منٛدچھاوان ڈٮ۪کہٕ، بیٚیہِ نہٕ کینٛہہ۔ وۄٹھ تُلان تُلان گژھِ۔ رانی جی ہُنٛد گرٕ گژھِ۔ وۄٹھ تُلان تُلان گژھِ۔ رانی جی ہُنٛد گرٕ گژھِ۔ وۄٹھ تُلان تُلان گژھِ۔ رانی جی ہُنٛد گرٕ گژھِ۔ وۄٹھ تُلان تُلان گژھِ۔ رانی جی ہُنٛد گرٕ گژھِ۔ تیٚلہِ کیٛازِ چھِ أسۍ نہٕ اَتھَس تھپھ کران تہٕ گرٕ نِوان؟ تی کر، اکھتُے یہِ ژٕ تہِ سون۔ ژٕ وٕچھ، میون ترٛاو، ژٕ وٕچھ میٲنۍ رانی جی ما چھِ تمہِ قٕسمٕچ۔ پکھ، میٲنۍ چھےٚ ناخوشی۔ یِمن کامٮ۪ن ہے گوٚو خۄداے رٲضۍ۔ پکھ، کرُس اَتھَس تھپھ تہٕ اَنُن۔ گاڑِ منٛز نِمہون گرٕ کُن۔ یہِ یپٲرۍ خٲلق کاک۔ السلام علیکم۔ وعلیکم السلام۔ وٕچھ کیٛاہ چھُس گوٚمُت۔ کرُس اَتھَس تھپھ۔ کرُس اَتھَس تھپھ۔ کرُس اَتھَس۔ وٕچھ، السلام علیکم۔ پٔکِو، پٔکِو حظ، پٔکِو۔ کس نے سکھایا آپ کو یہ کشمیری میں بات کرنا؟ ہاں، مجھے بولو، آپ کو میں نے بولا نا کشمیری میں بات مت کرنا، اردو میں بات کرو۔ مجھے پتا ہے اس بُڈٕ کھشرو نے سکھایا ہوگا آپ کو۔ آنے دو اس بُڈٕ کھشرو کو گھر، آج اس کو پتا چلے گا رانی جی کس کا نام ہے۔ کتہِ روٗد سُہ اِنسان، اِنسان خۄدایا، ہر طرف زور گوٚو شیطان خۄدایا۔ کتہِ روٗد سُہ اِنسان، اِنسان خۄدایا، ہر طرف زور گوٚو شیطان خۄدایا۔ کتہِ روٗد سُہ اِنسان، اِنسان خۄدایا، ہر طرف زور گوٚو شیطان خۄدایا۔ کتہِ روٗد سُہ اِنسان، اِنسان خۄدایا، ہر طرف زور گوٚو شیطان خۄدایا۔ کتہِ روٗد سُہ اِنسان، اِنسان خۄدایا، ہر طرف زور گوٚو شیطان خۄدایا۔